نہ، نہ، نہ۔ حضور کٔمِس چھُ رۄب سُنٛد محبوب دِوان قرار؟ حضور کٔمِس متعلق چھُ فرماوان، یہِ چھُ رۄب سُنٛد ٹوٹھ؟ فرمووُن، احب الناس الی اللہ انفعہم الناس۔ فرمووُن، لوٗکو منٛز چھُ محبوب پروردگارس سُے، یُس لوٗکن منٛز ساروِیو کھۄتہٕ زیادٕ لوٗکن فٲیدٕ واتناون وول آسہِ۔ سبحان اللہ۔ کیٛاہ آسہِ واتناون وول؟ فٲیدٕ واتن وول آسہِ۔ أسۍ کوتاہ فٲیدٕ چھِ واتناوان؟ أسۍ چھِ مکانس کران کٲم، ہُمِس ونان وۄستس نا، تھاو 1-2 فُٹ علاوے ٹیٖن۔ بے شک، بے شک۔ کیازِ؟ دوٚپُن، یہِ گژھِ ہمسایس پیوٚن برابر وۄج دگ کوٚتھ منٛز؟ آنگنس منٛز، تاکہِ أمِس باسہِ مےٚ کُس چھُ لرِ۔ تٔمۍ سُنٛد کیٛاہ چھُ طریٖقہٕ آسان؟ سُہ چھُ تٔمِس دپان، بانَے سِٹے، 2 فُٹ چھِ آسان أمۍ ترٛامٕژ علاوٕ، سُہ چھُس دپان، أمۍ ترٛٲے 5 فُٹ علاوٕ۔ تُہۍ چھِو حظ یہِ؟ اہن حظ۔ أسۍ چھِ لُکن واتناوان تکلیف۔ نبی دپان، محبوب چھُ رۄبس یُس لُکن واتنایہِ نفع۔ یُس وۄنۍ تکلیف واتنایہِ، امیُک مطلب گوٚو، سُہ چھُنہٕ خۄدایس محبوب، تٔمِس چھُ نفرت کران ذاتِ پاکہِ حضرتِ اللہ۔ باللہ چھُو، اگر نہٕ آرام سان یہِ حدیث پاک بوٗزِو، بہٕ کیٛاہ وَنہٕ؟ انشاءاللہ۔ فرمووُن، محبوب چھُ سُہ انسان یُس لوٗکن نفع واتنایہِ۔ از چھُ ہمساے ہمساے سٕنٛدِس زٔمیٖنس لرِ کُلۍ دِوان۔ ریزن کیٛاہ چھُ آسان؟ امہِ موٗجوٗب نہٕ کینٛہہ۔ برونٛہہ کالہِ ٲسۍ بُزرگ کُلۍ لاگان، دپان ٲسۍ، کانٛہہ ما آسہِ انسان گرمس منٛز، اتے کرِ شہجار۔ نہ، از چھُ مگر کُل امہِ موٗجوٗب لاگان، ییٚمِس چھُ یتھ وارِ اصل فصل نیران، کُلۍ لاگس بہٕ تاکہِ أمِس گژھِ نہٕ یہِ فصل نیرُن۔ ییٚتٮ۪تھ انسان سُنٛد کردار امہِ درجُک گِریومُت آسہِ، یہِ ہیٚکہِ پنُن پان بدل کیڈرس منٛز ضروٗر ٹھہرِتھ، مگر انسٲنی طبقس منٛز چھُنہٕ أمِس ازروٗ یہِ حدیث شُمار سپدان، کیازِ کہِ رسول کریم علیہ السلامو فرمووُن، پروردگار سُنٛد محبوب بندٕ چھُ لوٗکو منٛز سُے یُس لوٗکن واتنایہِ نفع۔ اچھا، مگر وۄنۍ بوٗزِو تُہۍ پیارٕ سان الفاظ۔ فرمووُن، وَأَحَبُّ الْأَعْمَالِ إِلَى اللَّهِ سُرُورٌ تُدْخِلُهُ عَلَى مُسْلِمٍ۔ فرمووُن، محبوب نفر فرموومو مےٚ تۄہہِ، محبوب انسان کُس چھُ رۄبس؟ محبوب انسان چھُ سُے یُس لوٗکن نفع واتناون وول آسہِ، یُس لوٗکن فٲیدٕ واتناون وول آسہِ۔ محبوب انسان ووٚننو مےٚ، یارو، وۄنۍ بوٗزتو، محبوب عمل کۄس چھُ رۄبس؟ سبحان اللہ۔ بڑِ کٔرِو، بڑِ کٔرِو، سبحان اللہ۔ سبحان اللہ۔ اوٚتتھ تام کیٛاہ فرموو؟ اوٚتتھ تام کیٛاہ فرموو؟ محبوب انسان۔ محبوب انسان چھُ سُے یُس لُکن کیٛاہ واتنایہِ؟ فٲیدٕ۔ وۄنۍ چھُ نبی فرماوان، بہٕ ونو تۄہہِ محبوب عمل کۄس چھُ رۄبس۔ سبحان اللہ۔ یِہوٚے چھِ سیٖر، یہِ ترٛٲو اعتقادیو، ترٛوو یہِ۔ أسۍ چھِ بدلن چیٖزن منٛز وۄنۍ نعرٕ دِوان۔ یہِ اَسہِ کرُن اوس نا کردار زندگی، شخصیت سٲزی، فرد سٲزی گٔے ختم۔ اس لیے چھُس بہٕ کوٗشش کران تۄہہِ منٛز سُے چیٖز بیدار کرنس۔ محبوب نفر فرموو، وۄنۍ فرموو، وۄنۍ ونو بہٕ تۄہہِ محبوب عمل کۄس چھِ پروردگار۔ سبحان اللہ۔ ہاے، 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 ہاے۔ آقائے کونینو فرموو نہٕ کینٛہہ، رٲژ ہٕنٛز شب بیدٲری چھُ رۄبس محبوب، حالانکہ یِم سارے عملہٕ چھُ رۄبس محبوب۔ یہِ فرمووُکھ نہٕ کینٛہہ، دۄہس راتس ساسہٕ بٔدی رکعت پرنہِ چھُ رۄبس محبوب۔ یہِ تہِ فرمووُکھ نہٕ کینٛہہ، زکوٰۃ دیُن چھُ رۄبس محبوب۔ یہِ تہِ فرمووُکھ نہٕ کینٛہہ، 30 پارن تلاوت کرٕنۍ چھُ رۄبس محبوب، بلکہ نبی پاکن فرموو، بہٕ ونوا تۄہہِ عملن منٛز کۄس عمل چھُ پروردگارس ساروِیو کھۄتہٕ زیادٕ محبوب؟ محبوبا کۄس؟ دوٚپُن، وَأَحَبُّ الْأَعْمَالِ إِلَى اللَّهِ سُرُورٌ تُدْخِلُهُ عَلَى مُسْلِمٍ۔ فرمووُن، محبوب عمل چھُ پروردگارس سُہ عمل، ییٚمہِ عملہِ سۭتۍ ژٕ کٲنٛسہِ مُسلمان سٕنٛدِس دِلس کرکھ خۄش۔ سبحان اللہ۔ کٲنٛسہِ مُسلمان سُنٛد دِل انن سکوٗنس منٛز۔ محبوبِ پروردگار دپان، یہِ گٔے محبوب عمل۔ یُس کٲنٛسہِ مُسلمان سُنٛد دِلس انہِ سکوٗن، حضور دپان، یہِ چھُ رۄبس محبوب عمل۔ یُس کٲنٛسہِ مُسلمان سٕنٛدِس دِلس انہِ خوشی، حضور فرماوان، یہِ چھُ رۄبس نزدیٖک محبوب عمل۔ یعنی اگر کٲنٛسہِ مُسلمان سٕنٛز کوٗر وٲجِتھ نکھٕ، یُس نہٕ کوٗر نکھٕ والنس لایق اوس کینٛہہ، أمِس مٲلِس یی دِلس سکوٗن۔ حضور علیہ السلام فرماوان، تمامن عملن منٛز چھُ یہِ محبوب عمل۔ ییٚمِس کورِ مٲنٛزِ اَتھٕ چھِ دٲرِتھ، مگر واے مٲلِس چھُس نہٕ طاقت یہِ کوٗر نکھٕ والنس کینٛہہ۔ یورٕ گوٚو کانٛہہ مُسلمان کھڑا، یہِ مُسلمان چھُ أمِس ژوٗرِ ژوٗرِ کران معاونت، دپان چھُس یہِ کوٗر والُن نکھٕ۔ أمِس کورِ آوٕے دِلس منٛز سکوٗن، رویس پٮ۪ٹھ اسُن۔ حضور فرماوان، یہِ گٔے محبوب عمل۔ واے کانٛہہ یتیٖما اوس، ییٚمِس نہٕ مول اوس کینٛہہ، یتیٖمی ہٕنٛز زندگی اوس گُزراوان، أمِس اوس نہٕ فیٖس سکوٗل گژھنہٕ باپتھ کینٛہہ، ژوٗرِ ژوٗرے بوٚرُتھ أمۍ سُنٛد فیٖس ژےٚ۔ أمِس بچس آوٕے ٲسس پٮ۪ٹھ اسُن تہٕ دِلس سکوٗن۔ حضور فرماوان، یہِ گٔے محبوب عمل۔ کانٛہہ مۄڈ خاتوٗن ٲس، ییٚمِس نہٕ خاندار زِندٕ اوس کینٛہہ، مگر عیال پکناونہٕ باپتھ ٲسۍ نہٕ تیٖلس سُمتھ تہِ پونٛسہٕ کینٛہہ، ژوٗرِ ژوٗرے اوٚنتھس ژےٚ گرٕ تِلہٕ ٹیٖن، أمِس آو دِلس سکوٗن، عیالس آوُس دِلس سکوٗن۔ حضور فرماوان، یہِ گٔے محبوب عمل۔ یُس یُس تمنا چھُ کران، بہٕ کرٕ ہا محبوب عمل، میون نبی فرماوان، لوٗکن ہٕنٛدٮ۪ن دِلن خۄش کرُن گوٚو خۄش کرُن ذاتِ پاکہِ حضرتِ اللہ۔ یہِ چھُ بدل وار۔ اسہِ گٔے وُمبُر وۄنۍ یُتُے یوت بوزان، بوٗزتھا؟ پتہٕ چھُ کربلٕکۍ واقعہ بوزان، تِمن چھُ نارے یوت۔ کردار کٔرِو پٲدٕ، کردار۔ Day by day we are coming down. Let us try to raise our moral character. اخلاقیات کو پاک کریں، کردار کو اعلیٰ بنائیں۔ ییٚلہِ ژٕ کٲنٛسہِ مُسلمان سٕنٛدِس دِلس کرکھ خۄش۔ بے شک، سبحان اللہ۔ مرحبا، ییٚلہِ ژٕ کٲنٛسہِ مُسلمان سٕنٛدِس دِلس کرکھ خۄش، خۄش گژھی ذاتِ پاکہِ حضرتِ اللہ جل۔ یِہوٚے چھُ وجہ دپان، یار اکھ آو اکہِ دۄہ مسجد منٛز در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ أمی اوس کتھ تام بانس منٛز کُس تام چیٖز اوٚنمُت بنٲیِتھ، ییٚمہِ آیہِ تُہۍ حلوٕ چھِو تیار کران، أمۍ تہِ اوس کُس تام چیٖز کوٚرمُت تیار۔ میون محبوب علیٰ نبینا علیہ السلام کیٛاہ فرماوان؟ دوٚپُن، بولو کیٛاہ؟ دوٚپُن، آگہٕ میانہِ، یہِ حض اوٚنُم تیار کٔرِتھ تاکہِ یہِ مُسلمان کھیٛاووکھ۔ حضوٗرو فرمو، اَن سا یوٗرۍ۔ نبی پاکن تُل یہِ ٹوٗکُر، لیٚج ٲسا، بانہٕ اوسا، اتے چھُ نبی کریم علیہ الصلوۃ والسلام چونچہِ سۭتۍ سارنٕے ہٕنٛدٮ۪ن اتھن پٮ۪ٹھ پانے تراوان۔ سبحان اللہ۔ کیٛاہ چھُ تراوان؟ دپان صحابی اکھ، بہٕ اوسُس لۄکُٹ بچہٕ۔ ییٚلہِ نبی پاک مےٚ نِش ووت، اگر أسۍ کُنہِ ساتہٕ کانٛہہ چیٖز بٲگراوو، مثال، اَسہِ آسہِ حلوٕ بٲگراوُن، اگر أسۍ وُنہِ دَپو، ییٚلہِ حلوٕ چھُ بٲگراوٕنۍ، لۄکٕٹۍ شُرۍ کوٚتَتھ یِن؟ توٚتنٕے حض۔ کوٚتَتھ یِن؟ توٚتنٕے۔ یِن نا برونٛہہ کُن صفس منٛز، دَپان، نہ حض، گۄڈٕ یہِ اَسے۔ دَپان، حضوٗر علیہ السلامو فرمو، اَوَے فرمو، ییٚلہِ تُہۍ کانٛہہ چیٖز بٲگرٲیِو، سارنٕے ٲسِو دِوان اکھ اکھ، بچن ٲسۍزیو دِوان زٕ۔ سبحان اللہ۔ بڑِ کٔرِو سٲری سبحان اللہ۔ سبحان اللہ۔ بچن ٲسۍزیو دِوان زٕ۔ یِہُنٛد دِل کٔرِو خۄش۔ اگر کٲنٛسہِ بچہٕ سُنٛد دِل تُہنٛدِ سۭتۍ گوٚو خۄش، خۄش گژھِ سُہ ذاتِ پاکہِ حضرتِ اللہ۔ حضوٗر ٲسۍ بٲگراوان امہِ منٛز، اتے اوس لۄکُٹ بچہٕ ہنا اکھ۔ دوٚپُن، یُتھُے مےٚ نبی پاکن اکھ چونچہٕ تروو، نبی چھُ مےٚ کُن تھلہِ تھلہِ وٕچھان، مےٚ تہِ ترٲو نظر، دپان چھُم، ٹوٹھ نبی، بیٚیہِ کھٮ۪کھا؟ سبحان اللہ۔ ہاے، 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 بڑِ کٔرِو سبحان اللہ۔ مےٚ دوٚپمَس، اہن حض یا رسول اللہ۔ سبحان اللہ۔ حضوٗرو تُل بیٛاکھ چونچہٕ، یہِ ترٛووُن مےٚ دستِ مُبارکس منٛز۔ مےٚ دوٚپ، محبوٗب، یہِ کیٛاہ؟ دوٚپُن، اُمتس چھُس یِہوٚے کردار تاران فِکرِ۔ بچن ہٕنٛدِ نفسیات سمجھِو، یِمن مہٕ کٔرِو کھرٛٮ۪کہٕ، یِمن مہٕ دِیِو چوب، یِمن مہٕ لٲیِو کینٛہہ۔ تیٚلہِ دوٚپُن، یِمن سۭتۍ کٔرِو محبت، یِمن ہٕنٛدۍ دِل کٔرِو خۄش، خۄش گژھیو ذاتِ پاکہِ حضرتِ۔ اللہ۔ مورلی کٔرِو پنٕنۍ بچہٕ بہتر تہٕ بہتر۔ أو تكشف عنه كربة، أو تقضي عنه دينا، أو تطرد عنه جوعا۔ حضوٗرو فرمو، ژور عملہٕ چھِ تِم، یِمن محبوٗب چھُ تھاوان ذاتِ پاکہِ حضرتِ۔ گۄڈٕنِچ عمل کۄس فرمو ٹٲٹھۍ نبیَن؟ فرمووُن کٲنٛسہِ مُسلمان سُنٛد دِل کرُن خۄش۔ فرمووُن دوٚیِم عمل، یا تٔمِس کانٛہہ مُصیٖبت کرُن دوٗر۔ یا تٔمِس کانٛہہ مُصیٖبت کرِ دوٗر۔ حضوٗرو فرمو، اتھ عملہِ تہِ چھُ محبوٗب کران ذاتِ پاکہِ حضرتِ۔ مصرُک اکھ عٲلِم چھُ اکھ واقعہ اکھ لیکھان اتھ بۄچھِ پٮ۪ٹھ، مےٚ پیوٚو ضمنن ییٚتھس یاد۔ دپان، دپان، بہٕ ہسا درٛاس اکہِ دۄہ گرِ۔ سکالر اکھ لیکھان پننہِ کتابہِ منٛز، دپان، مےٚ ہسا دوٚپ، بہٕ دِمہٕ ہا پننٮ۪ن دوستن دۄن نظر۔ مرحبا، بہٕ دِمہٕ ہا دوستن دۄن نظر۔ تُہۍ تہِ کٔرِو کتھ، دوستن دۄن نظر۔ اکھ اوس تِمو منٛز امیر، بیٛاکھ اوس غریٖب۔ مےٚ دوٚپ، بہٕ دِمہٕ دۄشوٕنی دوستن نظرا، سلامہ کرکھ، خٲر پٲٹھا پرٛژھکھ۔ گوٚو ٹھیٖک، ماشاء اللہ۔ یہِ اوس چوٗنٛکہِ بوٚڑ بار عالم پانہٕ۔ دپان، بہٕ ووٚتھُس تہٕ درٛاس۔ دپان، گۄڈٕنیتھ ژاوُس بہٕ أمِس امیر سُنٛد گرٕ۔ کوٚت؟ دپان، یُتھُے بہٕ امیر سُنٛد گرٕ ژاس، مےٚ کٔر سلام، مگر مےٚ بوٗز دروازٕ پٮ۪ٹھَے ؤتھۍ واے گژھان۔ اتہِ وُچھم آواز گژھان، کرٛٮ۪کہٕ گژھان، تکلیف دہ آواز نیران۔ دپان، مصرُک عٲلم، بہٕ گوٚوُس حیران۔ مےٚ دوٚپ، اما میٲنِس ییٚمِس امیر دوستس چھا خٲرٕے؟ میٲنِس ییٚمِس امیر دوستس چھا خٲرٕے؟ یہِ کیٛازِ یوٗتاہ کرٛٮ۪کہٕ دِوان؟ دپان، بہٕ ژاس اندر، سلام کرنہٕ پتہٕ ییٚلہِ بہٕ دوست سٕنٛدِس پلنگس نزدیٖک گوس، مےٚ دوٚپمس، میانہِ یارٕ، میانہِ دوستہٕ، خیریتٕے چھا؟ ژٕ کیٛازِ یوٗتاہ غمگیٖن؟ ژٕ کیٛازِ یوٗتاہ ودان؟ ژٕ کیٛازِ یوٗتاہ کرٛٮ۪کہٕ لایان؟ ژٕ کیٛازِ یوٗتاہ اوٚش ترٛاوان؟ دپان، یہِ امیر دوست گوٚوُم کھڑا۔ دوٚپُن، میانہِ یارٕ، بہٕ کیٛاہ وَنَے؟ کالہٕ اوس اَسہِ اکھ بہتریٖن، عمدٕ تہٕ لذیذ ڈِش بنومُت، سالن بنومُت، سیُن بنومُت۔ سُہ اوس خوٗبصوٗرت ڈِش، تتھ اوس الگٕے لذت۔ سُہ اوس نہٕ عام کینٛہہ یُس عام لُکھ کھٮ۪ن، سُہ اوس مےٚ پُر لذیذ بناونومُت، تتھ اوس مزٕ واریاہ۔ دوٚپمَس، ادٕ پتہٕ؟ دوٚپُن، تتھ اوس تیوٗت مزٕ، یوٗتاہ بہٕ کھٮ۪مہٕ ہا۔ یوٗتاہ بہٕ کھٮ۪مہٕ ہا۔ مےٚ کھیوٚو تمہِ کھۄتہٕ ہنا زیادَے پہن۔ مےٚ کھیٚیہِ تھپہٕ پانٛژھ ٲٹھ علاوَے پہمتھ۔ مےٚ دوٚپ، یتھ چھُ مزٕ۔ مےٚ تُل تہٕ مےٚ کٔر تناوُل۔ دوٚپمَس، اچھا۔ دوٚپنَس، سُہ علاوٕ ہن کھیٚیہِ مےٚ، تنہٕ چھَنہٕ میٲنۍ یہِ یٔڈ۔ ٹھیٖک کینٛہہ۔ تۄہہِ آوا سمجھ؟ بہٕ چھُس ختم دگہِ سۭتۍ۔ وۄنۍ کر تہٕ مہربٲنی، مےٚ یہِ تہٕ ہسپتال تام سۭتۍ۔ دپان، یا عالمِ دیٖن، بہٕ ووٚتھُس، مےٚ تُل یہِ دوس، یہِ نیوٗم ڈاکٹرس نِش۔ تتہِ اوٚنُم دوا، یہِ ترٛووُم پننہِ گرِ واپس۔ اتہِ آوُم خیال، وۄنۍ دِمہٕ ہا تٔمِس غریٖب دوستس تہِ نظر۔ دپان، ییٚلہِ بہٕ غریٖب دوست سُنٛد گرٕ گوس، دپان، یُتھُے دروازس تل ووتُس، سلام کٔرٕم، مےٚ بوٗز اتھ مکانس منٛز تہِ کرٛٮ۪کھ گژھان۔ اتہِ تہِ وُچھم واریاہ تیز آواز، دردناک آواز گژھان۔ بہٕ گوٚوُس حیران، اما ییٚتہِ کیٛاہ پُر درد آواز؟ بہٕ ییٚلہِ اندر ژاس، مےٚ وُچھ پنُن یہِ غریٖب دوست تہِ پلنگس پٮ۪ٹھ پیوٚمُت، یہِ تہِ کرٛٮ۪کہٕ لایان۔ مےٚ دوٚپمس، میانہِ دوستا، مےٚ وَنکھ نا، ژٕ کیٛازِ کرٛٮ۪کہٕ لایان؟ دوٚپنم، میانہِ یارٕ، کیٛاہ وَنَے، از گوٚوُم واریاہ ٹایم فاقے۔ از گوٚوُم واریاہ ٹایم فاقے، وۄنۍ چھُم نہٕ سُہ فاقہٕ برداش گژھان کینٛہہ۔ مےٚ کٔرٕن وۄنۍ دگ، دپان چھُس، ہنا گوٚژھ کینٛہہ آسُن، بہٕ کرٕ ہا تناوُل تہٕ بہٕ بچہٕ ہا۔ مصرُک دوست یہِ واقعہ لیکھنہٕ پتہٕ ؤدِتھ ونان بۄن کنہِ، دوٚپُن، مےٚ دوٚپ، افسوس، کاش تٔمۍ امیٖرن تِم ٲخری علاوٕ تھپہٕ کھٮ۪مژ آسہٕ ہن نہٕ، تِم آسہٕ ہن ییٚمِس غریٖبس سوزمٕژ، نہ آسہِ ہا ییٚمِس دگ تہٕ نہ آسہِ ہا ییٚمِس۔ سبحان اللہ، سبحان اللہ۔ کچھ سمجھ رہے ہیں آپ؟ تۄہہِ چھا سمجھ یِوان؟ اگر تٔمۍ امیٖرن سُہ علاوٕ کھیٚیاو، سُہ کٕمن دِژیٛاو؟ غریٖبن۔ نہ آسہِ ہا تٔمِس دگ۔ نہ آسہِ ہا أمِس دگ۔ اَمیُک مطلب گوٚو، اگر امیٖرس نِش رۄپے آسہِ، توٚتتھ تام چھُ سُہ تٕہنٛدِ خٲطرٕ دگ، یوٚتتھ تام نہٕ سُہ تَمہِ منٛز غریٖب سُنٛد حصہٕ نٮ۪بر کڑِ۔ بے شک، بے شک، بے شک۔ أسۍ چھِنہٕ تِم مُسلمانٕے روٗدۍمٕتۍ، اَسہِ منٛز آسن تِم اخلاقیات، سُہ کردار۔ تہٕ نبی پاکن فرموو، محبوب عمل چھُ پروردگارس اکھ، کٲنٛسہِ ہُنٛد دِل کرُن۔ کٲنٛسہِ ہُنٛد دِل کرُن خۄش۔ مےٚ تہِ کٔرِو تُہۍ خۄش، تُہۍ ؤنِو تھدِ، بہٕ گژھٕ تَمے سۭتۍ خۄش۔ بے شک۔ کٲنٛسہِ ہُنٛد دِل کرُن خۄش۔ خۄش۔ دوٚیِم، کٲنٛسہِ ہُنٛد تکلیٖف کرُن دوٗر۔ دوٗر، بے شک۔ ترٛیٚیِم فرموو نبی کریم علیہ الصلوۃ والسلام، کٲنٛسہِ قرض دار سُنٛد قرض والُن نکھٕ۔ ژوٗرِم، کٲنٛسہِ آسہِ بۄچھِ لٔجمٕژ، تٕہٕنٛز بۄچھِ کرٕنۍ دوٗر۔ وۄنۍ بوٗزِو حدیثٕکۍ لفظ، مگر بڑِ کٔرِو اَکہِ لٹہِ یا رسول اللہ۔ یا رسول اللہ۔ پایہِ بوٚڑ نبی علیہ السلامن فرموو، دوٚپُن، "ولأن أمشي مع أخي لي في حاجة أحب إلي من أن أعتكف في هذا المسجد۔" حضورو فرموو، اگر کٲنٛسہِ مسلمانس کانٛہہ حاجت آسہِ کڑُن، کیٛاہ آسہِ کڑُن؟ مفہوم چھُ یہِ۔ پتہٕ وَنہِ مےٚ سُہ، یا رسول اللہ، مےٚ یہِ تہٕ فلٲنۍ جایہِ سۭتۍ، مےٚ نیرِ ہا چانہِ سۭتۍ کٲم۔ حضورو فرموو، کٲنٛسہِ مسلمان سُنٛد حاجت کڑنہٕ خٲطرٕ تٔمِس سۭتۍ گرِ نیرُن، تٔمِس تتھ کامہِ منٛز مدد کرٕنۍ۔ حضورو فرموو، یہِ چھُ مےٚ لگان یتھ مسجد نبویس منٛز أکِس رٮ۪تس اعتکاف کرنہٕ کھۄتہٕ زیادٕ پسند۔ سبحان اللہ۔ یعنی اگر بہٕ مسجد نبویس منٛز أکِس رٮ۪تس اعتکاف کرٕ، مےٚ نزدیٖک چھُنہٕ تتھ تیوٗتاہ ثواب تہٕ پسندیدٕ عمل کینٛہہ، ییٖژاہ عمل کٲنٛسہِ غریٖبس مسکیٖنس سۭتۍ گژھنس تہٕ تٔمۍ سٕنٛز کانٛہہ حاجت روا کڑنس چھُ ثواب۔ اللہ۔ مسجد نبویس منٛز اگر اعتکاف درو، کۭتِس کالس؟ أکِس رٮ۪تس۔ حضورو فرموو، سُہ چھُنہٕ مےٚ تیوٗت محبوب، یوٗتاہ کٲنٛسہِ مسلمان سُنٛد حاجت کڑنہٕ خٲطرٕ تٔمِس سۭتۍ پکنس چھُ مےٚ محبوب۔ سبحان اللہ۔ اُمتس کٔرِو مدد، غریٖبن کٔرِو مدد، لاچارن کٔرِو مدد، تۄہہِ روزِ مددس ذاتِ پاکہِ حضرتِ اللہ۔ پٔکۍتو برونٛٹھ۔ فرمووُن، "من كف غضبه ستر الله عورته۔" فرمووُن، ییٚمۍ اِنسانن پنُن غصہٕ کوٚر قابوٗ، کیٛاہ کوٚرُن؟ فرمووُن، تٔمِس کرِ عٲبس پردٕ پوشی ذاتِ پاکہِ حضرتِ اللہ۔ دوٚپُن، "ومن كظم غيظه"، ییٚمۍ پنُن شرارت ژوٚپ۔ ٹوٹھ نبی پاکن کیٛاہ فرموو برونٛٹھ پہن؟ "ملأ الله عز وجل قلبه أمنا يوم القيامة"، تُہنٛدِس دِلس بَرِ امنہٕ سۭتۍ قیامتُک دۄہ ذاتِ پاکہِ حضرتِ اللہ۔ شان، سبحان اللہ۔ گوٚو مُسلمٲنی کردار یُس آسہِ، مُسلمٲنی کریکٹر یُس آسہِ، مُسلمان سٕنٛدۍ اخلاقیات یِم گژھن آسٕنۍ، تِم گژھن پوٗرٕ اُمتہٕ خٲطرٕ آسٕنۍ محبت وٲجِنۍ، نرم، بہتر تہٕ خوٗبصوٗرت۔ اگر نہٕ أکِس مُسلمانس منٛز یِم چیٖز آیہِ کینٛہہ، مرحبا، اگر نہٕ أکِس مُسلمانس منٛز یِم چیٖز آیہِ نہٕ کینٛہہ، یِم چیٖز آیہِ نہٕ کینٛہہ، تیٚلہِ چھُنہٕ سُہ نفر محبوب اللہ تعالیٰ سٕنٛزن نظرن منٛز۔ اسہِ گژھن آدابٕے الگ آسٕنۍ، اسہِ گژھن معاملاتٕے بدل آسٕنۍ، سون کردار گژھِ انتہٲیی الگ ٹائپُک آسُن۔ تیٚلہِ چھِ أسۍ تِم مُسلمان یِمن مُسلمانن ہٕنٛز ذمہٕ دٲری ہیٚژ حضرت رسول کریم صلی اللہ علیہ وسلم۔ صلی اللہ علیک۔ اللہ وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ علیک یا حبیب اللہ۔ تو بات ایک ہی ہے۔ کتھ چھِ اکٕے کہِ اِنسٲنی کریکٹر یُس آسہِ، سُہ گژھِ منور آسُن، سُہ گژھِ مجلی آسُن، سُہ گژھِ پاک تہٕ بیٚیہِ صاف آسُن۔ سُے گوٚو سُہ، ییٚمِس پسند چھُ کران حضرت اللہ، ییٚمِس منٛز یِم اخلٲقیات آسن۔ کیٛاہ آسنس؟ اخلاق آسنس، یِم آداب آسنس، تِم چھِ رۄبس سخ ٹٲٹھۍ۔ اچھا، وۄنۍ کرٕ بہٕ گۄڈٕ تۄہہِ سوال اکھ تہٕ پتہٕ پکہٕ بہٕ برونٛہہ۔ تۄہہِ منٛز کس کس چھُ تمنا مےٚ گوٚژھ میلُن جنت؟ تۄہہِ لوٚت لوٚت ووٚنوٕ۔ سارے آز آواز کر بلند۔ کیٛاہ چھُ مےٚ تمنا؟ اَسہِ گوٚژھ میلُن جنت۔ اگر بہٕ تۄہہِ منٛز کٲنٛسہِ ونہٕ، یپٲرۍ چھُ یہِ ڈوٗنۍ باغ زٔمیٖن، یہِ گوٚوُے ژےٚ۔ سُہ وَنہِ، نہ حظ، چانہِ وننہٕ سۭتۍ کتہِ گوٚو یہِ میون؟ صحیح حظ۔ اتھ گژھن کاکد آسٕنۍ، اتھ گژھِ گارنٹر آسُن۔ بے شک، بے شک۔ تۄہہِ دَپیوٕ ما جنت کٔمِس کٔمِس؟ تۄہہِ دوٚپوٕ سارنٕے۔ اتھ تہِ گژھِ نا گارنٹر کانٛہہ۔ بے شک، بے شک۔ ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، گۄڈٕ ؤنۍ تو مےٚ، تۄہہِ کیٛاہ چھِ راے؟ یتھ جنتس گارنٹر روزِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضور علیہ الصلوۃ والسلام دِژ ترٛٮ۪ن جنتٕچ گارنٹی۔ بوٗزِو کیٛاہ فرموو۔ فرموون، "انا زعیم ببیت فی ربض الجنۃ لمن ترک المراء وان کان محقا، وببیت فی وسط الجنۃ لمن ترک الکذب وان کان۔" ٹٲٹھۍ نبیَن فرموو، أمِس شخصس چھُس بہٕ جنتہٕ کِس بۄنمِس طبقس منٛز جنت دِنُک ضمانت دِوان۔ وببیت فی اعلی الجنۃ لمن حسن خلقہ۔ فرموون، مگر جنتہٕ کِس ہیٚرمِس حصس پٮ۪ٹھ چھُس بہٕ تٔمِس دِوان گارنٹی جنتٕچ، جنتس منٛز اکہِ محلٕچ، یُس شخص حسن اخلاق وول آسہِ، ییٚمِس منٛز بہتریٖن اخلاق آسن۔ لہذا چھُ ضروٗرت امہِ چیٖزٕچ کہِ أسۍ انو پننٮ۪ن اخلاقیات، پنُن کردار، پنُن وجوٗد بدلاوو أسۍ تہٕ تمے مطابق پکناوو پنٕنۍ زندگی، ییٚمہِ آیہِ ہیٚچھنٲو خداین تہٕ خداے سٕنٛدۍ رسوٗلن۔ چوٗنٛکہِ نمازِ ظہرُک وقت تہِ ووت، بہٕ کرٕ دعا انشاءاللہ۔ اسہِ آیہِ محترم فیاض صٲب تہِ، وۄنۍ کرن یِمے خطاب، مگر درود شریفٕکۍ زٕ بند تہٕ امہِ پتہٕ کٔرِو تُہۍ انشاءاللہ سماعت یِہُنٛدُے۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ یا نبی، أسۍ حض آیہِ فریاد، تۄہہِ سوا کس ونو پنٕنۍ دٲدی۔ اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ پروردگار، از دٲدۍ لدن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، کورِ مالٮ۪ن سورِ سامان، بے روزگارن روزگار، بے کارن رٕتۍ کار، بے اولادن نیک اولاد، یُس یتھ غمس منٛز کرتن آزاد، یُس یتھ پریشٲنی منٛز کرُن آزاد۔ مولا، از سٲنۍ حاجات روا، ییٚمہِ جماعتٕکۍ حاجات روا، سٲنِس پرنس کر اجابت، منگ منگس کر قبول۔